مطلب گٔے ST۔ کٲشِر پٲٹھۍ اگر وَنو، ST یَس مطلب گوٚو کٲشِر پٲٹھۍ خان برادری۔ یہِ چھُ تۄہہِ خٲطرٕ پروگرام زِ تۄہہِ ہسا گٔژھوٕ ہر کانٛہہ فیسلٹی میلٕنۍ فرام ایوری ڈپارٹمنٹ، ہر کُنہِ ڈپارٹمنٹ پٮ۪ٹھ۔ سون ڈپارٹمنٹ یُس زَن، سون ڈپارٹمنٹ چھُ دِوان اَتھ منٛز اَکھ مین یُس زَن چھُ سون PM کِسان۔ PM کِسان چھُو تۄہہِ پَتہ، اگر زَن وٕنکیٚس ویل، اَپر ویل یُس زَن چھُ، یہِ چھُ ST area. تقریٖباً چھِ اَتھ منٛز وٕنکیٚس 200 پٮ۪ٹھ 220 نفر یِم زَن نِوان چھِ، زٕ فیملی، یِم زَن PM کِسان چھِ نِوان ؤریَس اَکھ اَکھ فیملی 6000۔ بوٗزوا؟ تہٕ بیٚیہِ چھِ باقٕے سکیٖم چھِ، جیسے کہِ وٕنکیٚس چھُ اَکھ پروگرام چلان HADP۔ HADP یَس منٛز چھِ مِشیٖنری، ہر کانٛہہ قٕسٕم مِشیٖنری دِوان، چاہے سُہ ٲسۍتَن آبہٕ موٹر ٲسۍتَن یا پاور سپریئر ٲسۍتَن، ٹریکٹر ٲسۍتَن، برش کٹر ٲسۍتَن، ٹِلر ٲسۍتَن، ہر کانٛہہ مِشیٖنری چھِ دِوان۔ سبسڈی چھِ آسان الگ الگ، کُنہِ چھِ آسان 10,000 سبسڈی، کُنہِ 20%، کُنہِ 30%۔ اَمہِ ورٲے چھِ ہر کانٛہہ قٕسٕم بیول ایویلیبل آسان دفترَس منٛز۔ منٛزٕ چھِ آسان ٹرایلز تہِ، یِم زَن فری چھِ آسان، جیسے وٕنکیٚس چھُ اِنٹرٛوڈیوٗس کوٚرمُت گورمٮ۪نٛٹَن اَکھ مِلٹ، مِلٹ یَتھ زَن کٲشِر پٲٹھۍ چھِ أسۍ وَنان ترٛمبہٕ ژوٚٹ۔ سُہ تہِ چھُو تۄہہِ أسۍ دِوان وقتاً فوقتاً، چھُو أسۍ سُہ تہِ دِوان، یُس زَن فری آف کاسٹ چھُ آسان۔ یا منٛزٕ چھِ مکٲے تہِ دِوان۔ مطلب، واریاہ پروگرامٕز چھِ یِتھَے کٔنۍ ڈپارٹمنٹ یِم تۄہہِ أسۍ دِوان چھِ، تاکہِ تۄہہِ گوٚژھوٕ فٲیدٕ واتُن۔ تہٕ ییٚمیُک مقصد چھُ یِہوٚے، یُس یہِ پروگرام چھُ، اَمیُک مقصد چھُ یِہوٚے زِ یُس یہِ ٹرایبل کمیونٹی چھِ، یُس زَن یہِ خان برادری چھِ، یہِ گٔژھ نہٕ پَتھ روزٕنۍ کینٛہہ۔ اگر زَن باقٕے برادری برونٛٹھ گٔے، زٔمیٖندار برادری باقٕے یا بازرٕکۍ لُکھ، یِتھَے کٔنۍ یِم تہِ گٔژھۍ پنٛنٮ۪ن کھۄرَن پٮ۪ٹھ تھوٚد وۄتھٕنۍ، یِم گٔژھۍ ترقی یافتہٕ بَنٕنۍ۔ اَمیُک مقصد چھُ یِہوٚے، جیسے اَپر ویلَس منٛز کوٚر اَسہِ بیٛاکھ programme start, natural farming. Natural farming کیٛاہ گوٚو؟ نیچرل فارمِنٛگ گوٚو مطلب زٔمیٖندارَس چھُنہٕ کھاد کِہیٖنۍ ترٛاوٕنۍ۔ اِوٕن یۄس زَن أسۍ لوسہٕ کھاد چھِ وَنان، یۄس ؤرمہِ کمپوسٹ چھِ وَنان، تٔمِس چھِنہٕ سُہ تہِ ترٛاونٕے۔ یۄس کھاد زَن نیچرل کھاد، جیسے أسۍ وَنو گُہہ یا جانوَرَن ہُنٛد یا یِمَن مویشَن ہُنٛد پِشاب وِشاب وغیرہ، سُے چھُ یوٗز کَران۔ تَمہِ خٲطرٕ تہِ چھُ اَسہِ اَکھ رِسورٕس سٮ۪نٹَر بَنومُت، ییٚتہِ سۄ کھاد آسہِ بَنان تہٕ تمام یِمَن ٹرایبل، یِمَن اَپر ویلٕکۍ لُکھ چھِ، یِمَن نِش آسہِ سۄ کھاد واتان۔ یِتھَے کٔنۍ چھِ، مطلب، اَمیُک مقصدٕے چھُ یِہوٚے زِ ٹرایبل کمیونٹی تُلُن تھوٚد، تاکہِ یہِ گٔژھ نہٕ پَتھ روزٕنۍ کینٛہہ، یہِ گٔژھ ترقی یافتہٕ بَنٕنۍ۔ تہٕ یِہوٚے مقصد چھُ، یِہوٚے ایویرنیس چھِ آز، ایویرنیس یِمَن دۄہَن، 15مہِ پٮ۪ٹھ برابر یِمَن کینٛژَن دۄہَن روزِ ایویرنیس چالوٗ، تاکہِ تۄہہِ نِش واتِوٕ، تۄہہِ کیٛاہ چھُ ضروٗرت، تۄہہِ نِش کٕم چیٖز چھِ، تۄہہِ یِم تۄہہِ فٲیدٕ واتنو، تِم چیٖز، یِمَن چیٖزَن خٲطرٕ چھُ ڈپارٹمنٹ ہر کانٛہہ تۄہہِ سۭتۍ سۭتۍ کھڑا۔ ٹھیٖک چھا؟ باقٕے والسلام۔ تَتھ منٛز کیٛاہ بَناوُن؟ تَتھ منٛز چھُ پٮ۪وان بوٚڑ یوٗنِٹ بَناوُن اَکھ۔ تَتھ چھُ باضٲبطہٕ بینکہٕ پٮ۪ٹھ لون تہِ ہٮ۪کان میٖلِتھ نا۔ پَتہٕ ہیٚکِو تُہۍ تیٖژ ؤرمہِ کمپوسٹ بَنیو تۄہہِ، تُہۍ ہیٚکِو کٕنِتھ تہِ پَتہٕ پوٗرٕ گامَس سپلاے کٔرِتھ۔ بوٗزوا؟ سبسڈی کیٛاہ؟ اَتھ چھِ سبسڈی ٹھیٖک ٹھاک، اَصٕل سبسڈی چھِ۔ مطلب، تَتھ چھُ پٮ۪وان پٕلان، اگر تَتھ منٛز اِنٹرٛسٹڈ آسہِ نا کانٛہہ، سُہ تہِ چھُ ہٮ۪کان۔ زٔمیٖن کوٗتاہ؟ زٔمیٖن 1-2 کنال گژھِ آسُن۔ گُرمُڑِس منٛز بَنومُت نا۔ گُرمُڑِس منٛز چھُ بابا، بابا چھُ، بابا تَتہِ چھُ ووٚنمُت، گُرمُڑِس منٛز چھُ اکھ بابا ؤرمہِ کمپوسٹ یوٗنِٹ۔ تَتہِ دیٖزیو تُہۍ نظر۔ اور سڑکہِ پٮ۪ٹھ گُردُوارَس نِش چھُ رَژھ کھنٛڈ گژھُن، تٔمۍ تہِ چھُ بَنومُت۔ مےٚ اوس بوٗزمُت۔ دِمو، دِمو۔